با ایمانو، کھوٗژِو رب العالمینس۔ ولتنظر نفس ما قدمت لغد۔ تلہ ٹٹول پننِس پانس، ژےٚ کیٛاہ چھِتھ پگاہ خٲطرٕ کٔرمٕژ تیٲری؟ کلنٕچ مُراد قیامتٕکۍ دۄہ مُسلمانو، حشرُک میدان مُسلمانو۔ وَلہٕ ییٚمہِ ساتہٕ رۄبہٕ سٕنٛدِس عدالتس اندر پنُن پان کرکھ حاضر، وَن سا زندگی اندر، دُنیاہس اندر کیٛاہ چھُتھ ژےٚ قیامتہٕ خٲطرٕ کٔرمٕژ تیٲری، میدانِ محشر خٲطرٕ کٔرمٕژ تیٲری، یتھ میدانِ محشرس اندر ژےٚ کامیٲبی تہٕ کامرٲنی سۭتۍ کری ہمکنار ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ دُنیاہس اندر انسان چھُ پٲدٕ گژھان، بلوغتس کُن ییٚلہِ قدم چھُ ٹھہراوان، بلوغتس اندر ییٚلہِ قدم چھُ تراوان، مختلف ذمہٕ دٲریو سۭتۍ چھُس سرفراز کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ، مختلف ذمہٕ دٲریو سۭتۍ۔ مگر اختتام چھُ أمۍ سُنٛد موت۔ مگر اے انسانا، ژےٚ کمہِ خٲطرٕ چھے دُنیاہس اندر تیٲری کرٕنۍ؟ رۄب چھُ کران بیان، تۄہہِ چھو یِہوٚے قیامت کٔرمٕژ مشرف، تُہۍ چھِو دُنیہٕچ زندگی بٔنی ترجیح دِنہٕ وٲلۍ، تُہۍ چھِو دُنیہٕچ زندگی گژھان ترجیح دِوان، ییٚلہِ کہِ زن یہِ دُنیہٕچ زندگی، اتھ چھُنہٕ کٕہٕنۍ ویلیو، اتھ چھُنہٕ کٕہٕنۍ وقار، اتھ چھُنہٕ کٕہٕنۍ عظمت در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ یتھ دُنیاہس اندر تُہۍ پنٕنۍ زندگی ہٕنٛدۍ عٲشرٕ عشرتٕکۍ لمحات چھِ گُزاران، اتھ چھے نہٕ کٕہٕنۍ وقعت، اتھ چھِنہٕ کٕہٕنۍ ویلیو۔ یہِ کیٛاہ چھُے؟ وما هذه الحياة الدنيا إلا لهو ولعب۔ رۄب کران بیان، یۄس یہِ دُنیہٕچ زندگی چھے، یہِ چھے سوائے لہو لعب۔ اتھ اندر چھُے نہٕ لہو لعب، کھیل تماشا، دلُک بہلاوا، کھیل تماشا، دلُک بہلاوا۔ وَإِنَّ الدَّارَ الْآخِرَةَ لَهِيَ الْحَيَوَانُ لَوْ كَانُوا يَعْلَمُونَ۔ ییٚلہِ کہِ زن بہتر ٲخرتُک گرٕ چھُ بہتر، زیادٕ پائیدار دُنیہٕچ زندگی کھۄتہٕ۔ امہِ ٲخرت خٲطرٕ کیٛاہ تیٲری چھے؟ ییٚلہِ ٲخرت کِس عدالتس اندر، رۄب سٕنٛدِس عدالتس اندر ییٚلہِ حٲضری دِنۍ واتہِ، وۄنۍ کیٛاہ چھُتھ کوٚرمُت امہِ خٲطرٕ؟ اتھ حٲضری پٮ۪ٹھ ٲسۍ سلفن ہٕنٛدۍ دِل سٮ۪ٹھاہ زیادٕ لرزان۔ تِمن اندر اوس خوف، أسۍ کیٛاہ جواب دِمو اللہ تعالیٰ سٕنٛدِ دربار؟ تِمن اوس خوف، ییٚلہِ اَسہِ اللہ تعالیٰ پرٛژھ گٲر لاگہِ، ییٚلہِ رۄب پرٛژھِ اَسہِ، استفسار کرِ، أسۍ کیٛاہ جواب دِمو؟ اَسہِ کیٛاہ چھِ تیٲری آخرت خٲطرٕ؟ اطلاع دِژ، وحی کٔر اللہ تعالیٰ ہن بذریعہ جبریل امین علیہ الصلوۃ والسلام بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس مشاورتس اندر تۄہہِ یہِ کتھ ٲسوٕ بوٗمٕژ، یُس مشورٕ یتھ مشاورتس اندر کرو، یہِ مشورٕ کٔرۍزیو نہٕ پانس نِش بیٚیِس اندر منتقل۔ سُہ مشورٕ حض آو منتقل کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ خطہٕ ذٔریعہٕ آو یہِ معاملہٕ واتناونہٕ مکۃ المکرمہ کٮ۪ن لوٗکن نِش۔ وۄنۍ ہرگاہ تُہۍ یہِ چھِو ہٮ۪وان پننِس وجوٗدس اندر انُن، ہرگاہ یژھان چھُ یہِ کتھ گٔژھ نہٕ مکہ کٮ۪ن لوٗکن تام واتٕنۍ، تیٚلہِ چھُ فلٲنۍ جگہ سۄ خاتوٗن قرار کٔرِتھ، یہِ خط کٔرِو تٔمِس نِش وصوٗل یا رسول اللہ صلی اللہ علیہ وسلم۔ ترٛےٚ صحابی کٔرۍ روانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت مقداد رضی اللہ تعالیٰ عنہ، حضرت بلال رضی اللہ تعالیٰ عنہ، حضرت علی رضی اللہ تعالیٰ عنہ۔ روضِ خاکس پٮ۪ٹھ وٲتِتھ ییٚلہِ أمِس خاتوٗنہِ آو وننہٕ، اسہِ کر سُہ خط حوالہٕ یُس خط تۄہہِ اَتھ چھُ آمُت سوزنہٕ، یہِ خاتوٗن گٔے اِنکٲری بنان۔ مےٚ اَتھ چھُنہٕ کٕہٕنۍ خط۔ یِمن آو وننہٕ، خط دِ واپس۔ اسہِ چھُ امہِ خطٕچ اطلاع دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم، اور تِمن چھِ امِچ اطلاع دِژمٕژ عرش مجیدٕکۍ آنگن ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ امہِ پتہٕ آو یہِ خط یِمن حوالہٕ کرنہٕ۔ یہِ خط آو واتناونہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ خط، یہِ کٔمۍ اوس لیوٗکھمُت؟ حاطب بن ابی بلتع رضی اللہ تعالی عنہ۔ حاطب بن ابی بلتع رضی اللہ تعالی عنہ آو بُلاونہٕ۔ اے حاطب بن ابی بلتع رضی اللہ تعالی عنہ، ژٕ کیازِ گوٚوُکھ یہِ حرکت کران؟ حاطب بن ابی بلتع رضی اللہ عنہ چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ سۭتۍ حض چھِ تِمے حالات۔ میون عیال چھُ پھٔسِتھ مکس اندر۔ تِمن سۭتۍ، میانٮ۪ن رشتہٕ دارن سۭتۍ، اقاربن سۭتۍ چھُ سٮ۪ٹھاہ زیادٕ ظلم و جور کرنہٕ یِوان۔ مےٚ دوٚپ، یِمن روزِ میون احسان، دِیو یِم میٲنِس عیالس سۭتۍ، رشتہٕ دارن سۭتۍ رٕتۍ پٲٹھۍ پیش یِن، یا رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين والمسلمات والحاضرين والغائبين. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. نظر کر در زمینس کُن، وسُن تھی منٛز بالآخر۔ نظر کر در زمینس کُن، وسُن تھی منٛز بالآخر۔ تیٲری کر اندر رٲژن، وسُن تھی منٛز بالآخر۔ تیٲری کر اندر رٲژن، وسُن تھی منٛز۔ منٛز بالآخر۔ دۄہس کٔژِ پھِرِ یہِ لایانات قبر بایا چھِ انہِ گٔٹ راتھ۔ دۄہس کٔژِ پھِرِ یہِ لایانات قبر بایا چھِ انہِ گٔٹ راتھ۔ بچایی ما منگُن غٲرن وسُن تھی منٛز بالآخر۔ کھڑا کرنی اندر لحدے وننی ون رب کُس گوٚو۔ کھڑا کرنی اندر لحدے وننی ون رب کُس گوٚو۔ ژٕ در دنیا فدا تس بن وسُن تھی منٛز بالآخر۔ تیٲری کر اندر رٲژن وسُن تھی منٛز بالآخر۔ نکیر و منکر پرژھنی زانان چھُکھ یہِ صاحب کُس۔ ژٕ کیٛاہ ونہکھ ژٕ تٔتھی کُن سن وسُن تھی منٛز بالآخر۔ کرکھ کیٛاہ منتظرا ییٚلہِ ژےٚ پرژھنی دیٖن کیٛاہ اوسُے؟ دِکھ بُتھِ بُتھِ گژھِ ییٚلہِ ژھٮ۪ن وسُن أتھۍ منٛز بالآخر۔ نظر کر در زمینس کُن وسُن أتھۍ منٛز بالآخر۔ گرامی القدر، واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث ضلع کلگام، نظمائے جمعیہ حلقہ ہذا و تحصیل یاری پورہ، مندوبین حضرات، تمام قسمک حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری اللہ تبارک و تعالیٰ ہس کُن لائق و زیبا تہٕ شایان شان۔ درود و سلام ٲسِن کائنات کِس رہبر اعظم، امام الانبیاء، امام الکائنات، خاتم النبیین، پیغمبر، صاحب الاسراء والمعراج محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، اللہ تعالیٰ سُنٛد چھُ فضل و احسان، ییٚمۍ رب العزتن اسہِ مسلمانن نماز عصر با جماعت ادا کرُن توفیق کوٚر عطا یتھ مسجد شریفس اندر۔ اور او پتہٕ چھُ سون ارادٕ یی، نماز عشاء تام تھاوو اللہ تعالیٰ سٕنٛدِس ییٚتھۍ گرس اندر تشریف، ییٚتہِ کرو تِم فرامین سماعت، یِم فرامین کائناتس ٲسۍ سماعت کرناوُن، گٲشراوُن نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور تِمو فرامین بوزنہٕ سۭتۍ بخشو پننِس ایمانس جلا، پننِس ایمانس کرو تازگی۔ ایمان چھُ تازٕ گژھان ییٚلہِ توٚت تام اکھ انسان چھُ اللہ تعالیٰ سٕنٛدِس فرمان بردٲری اندر گُزاران پنٕنۍ لمحات، پنٕنۍ ژُہہِ تہٕ لحظات۔ ییٚمہِ ساتہٕ یہِ نافرمٲنی نِش کُن چھُ گژھان، أمۍ سُنٛد ایمان چھُ کمزور گژھان۔ ایمان چھُ ہُران عملِ صالحاتو سۭتۍ، نیکی کرنہٕ سۭتۍ، اسلامٕکۍ پند و نصائح سماعت کرنہٕ سۭتۍ۔ اور انسانیتس کُن ییٚلہِ نظر تراوو، غفلتٕکۍ شکار چھِ نظرِ یِوان۔ پننہِ تخلیقیتُک مقصدٕے چھُ گوٚمُت مشرف انسانس، اور اوے موٗجوٗب چھُ پرٛٮ۪تھ وِزِ أمِس یِوان یہِ زوٚن بخشنہٕ، یہِ ذہن دِنہٕ، یہِ درس دِنہٕ، یہِ سبق دِنہٕ۔ ژٕ روز پننہِ زندگی اندر بار بار تِم اسباق یاد پاوان، یاد دلاوان، اور تِم اسباق روز پران، یِم اسباق پرنہٕ سۭتۍ چانہِ زندگی میلہِ دُنیاہس اندر تہِ کامیٲبی اور اُخروی کامیٲبی سۭتۍ تہِ کری کامران تہٕ کامیاب ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ ایمان وٲلۍ چھِ اللہ تعالیٰ ہس نزدیٖک عظیٖم تہٕ اعلیٰ۔ ایمان والنٕے چھُ لفظِ خانہٕ مول پُکٲرِتھ رۄب کران آلو۔ ایمان وٲلِسٕے چھُ اللہ تعالیٰ سٕنٛدِس دربارس اندر سٮ۪ٹھاہ اہمیت۔ یہِ ایمان سمجھُن، یہِ ایمان پرکھُن اور اتھ ایمانس تئی پنٕنۍ زندگی گُزارن والٮ۪ن ہٕنٛدِ خٲطرٕ چھِ فوز و فلاح، یِہنٛدِ خٲطرٕ چھُ ظفر یاب زندگی، یِہنٛدِ خٲطرٕ چھِ فتح یاب زندگی۔ ہرگاہ اسہِ تہِ ایمان والنٕے اندر گنزرایہِ، ایمان والنٕے اندر تھایہِ رب العالمین، تیٚلہِ چھِ أسۍ کامیٲبی تہٕ کامرٲنی ہٕنٛدۍ اتھ کٲہُچہِ پٮ۪ٹھ پنُن پان پیش کران۔ ییٚمہِ ساتہٕ أسۍ سیرت چھِ کران مطالعہ، یہِ ایمان ساروی کھۄتہٕ عظیٖم یہِ لفظ سمجھن وٲلۍ ٲسۍ کائناتس اندر نفوس قدسیہ صحابہ کرام رضوان اللہ تعالی علیہم اجمعین۔ یِم چھِ تِم عظیٖم جماعت یِم اللہ تعالیٰ ہن یِہُنٛد انتخاب کوٚر اور شریعت اسلامٕکۍ اولین مخاطب ٲسۍ یِہوٚے عظیٖم جماعت۔ یِموٕے اوس پزِ یہِ ایمانُک یہِ عظیٖم لفظ سمجھمُت اور ایمان سۭتۍ پنُن پان تر و تازٕ کرُن۔ ایمان چھُنہٕ ظٲہری آرٲستگی ہُنٛد ناو۔ اکھ انسان یِتھ پٲٹھۍ پنُن ظٲہری زیب و آرٲیش چھُ کران، یِہوٚے زیب و آرٲیش تُہنٛدِس تہٕ میٲنِس اندروٗنس اندر وٕچھُن یژھان ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ یتھ دلس اندر ایمان، اتھ دلس اندر ہیٚکہِ نہٕ ٲسِتھ نفاق۔ اور نفاق یتھ دلس اندر، یہِ چھُ ایمان نِش دوٗر، یہِ چھُ ایمان نِش واریاہ، أمِس سٕنٛدِ اندر چھُنہٕ ایمانٕے مفقوٗد۔ اور ییٚمہِ ساتہٕ أسۍ سیرت صحابہ کران سٹڈی، پران سیرت صحابہ، پزی اوس یہِ ایمانُک لفظ یِموٕے پانس اندر جاذب کوٚرمُت اور ہر لمحہ ٲسۍ یژھان أتھۍ عظیٖم نقطس سۭتۍ پنُن پان جُڑاوُن۔ اور سیرت چھُ کران بیان، مکہ فتح کرنہٕ خٲطرٕ، مکس پٮ۪ٹھ چڑھٲے کرنہٕ خٲطرٕ، ییٚمہِ ساتہٕ مکہٕکۍ لوٗکھ تِم واریاہ چیٖز گٔے کران، تِم معاہدٕ گٔے پھٕٹراوان، یِم معاہدٕ تِمو مُسلمانن سۭتۍ ٲسۍ کٔرمٕتۍ اور خُفیہ سٲزشہِ لجہِ کرنہِ اور مکس پٮ۪ٹھ چڑھٲے کرنہٕ خٲطرٕ بُلوو اکھ شورا رسول اکرمن صلی اللہ علیہ وسلم۔ اتھ شوراہس اندر آیہِ اکھ کتھ پاس کرنہٕ، یُس یتھ شوراہس اندر، یتھ مشاورتس اندر یُس أسۍ مشور کرو، سُہ مشور گژھِ روزُن پانس تاہٕے۔ سُہ مشور کٔرۍزیو نہٕ بیٚیِس تام منتقل کرنٕچ کوٗشش، سُہ مشور ؤنۍزیو نہٕ بیٚین۔ اور مشور آو کرنہٕ۔ ییٚمہِ ساتہٕ یہِ مشور کوٚرُکھ، یہِ مشور گوٚو منتقل کرن اکھ صحابی۔ أتھۍ دوران ٲس مکہ تہٕ پٮ۪ٹھٕ اکھ خاتوٗن آمٕژ مدینۃ المنورہ۔ أمۍ سٕے اَتھِ کوٚر یہِ خط روانہٕ أمۍ صحابن۔ ییٚمہِ ساتہٕ تُہۍ گرٕ گٔژھِو، سورۃ الممتحنہ پٔرۍزیو۔ گۄڈٕنِکی آیاتن اندر مفسرین کرام کرن بیان امہِ حوالہٕ یہِ عظیم سیرتُک واقعہ۔ اطلاع دِژ، وحی کٔر اللہ تعالیٰ ہن بذریعہ جبریل امین علیہ الصلوۃ والسلام بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس مشاورتس اندر تۄہہِ یہِ کتھ ٲسوٕ بوٗمٕژ، یُس مشور یتھ مشاورتس اندر کرو، یہِ مشور کٔرۍزیو نہٕ پانس نِش بیٚیِس اندر منتقل۔ سُہ مشور حض آو منتقل کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ خط ذریعہ آو یہِ معاملہٕ واتناونہٕ مکۃ المکرمہ کٮ۪ن لوٗکن نِشن۔ وۄنۍ ہرگاہ تُہۍ یہِ چھِو ہٮ۪وان پننِس وجوٗدس اندر انُن، ہرگاہ یژھان چھُ یہِ کتھ گٔژھ نہٕ مکہ کٮ۪ن لوٗکن تام واتٕنۍ، تیٚلہِ چھُ فلٲنۍ جگہ سۄ خاتوٗن قرار کٔرِتھ، یہِ خط کٔرِو تٔمِس نِش وصوٗل یا رسول اللہ صلی اللہ علیہ وسلم۔ ترٛےٚ صحابی کٔرۍ روانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت مقداد رضی اللہ تعالیٰ عنہ، حضرت بلال رضی اللہ تعالیٰ عنہ، حضرت علی رضی اللہ تعالیٰ عنہ۔ روضِ خاکس پٮ۪ٹھ وٲتِتھ ییٚلہِ أمِس خاتوٗنہِ آو وننہٕ، اسہِ کر سُہ خط حوالہٕ، یُس خط تۄہہِ اَتھ چھُ آمُت سوزنہٕ۔ یہِ خاتوٗن گٔے اِنکٲری بنان۔ مےٚ اَتھ چھُنہٕ کٕہٕنۍ خط۔ یِمن آو وننہٕ، خط دِ واپس۔ اسہِ چھِ امہِ خطٕچ اطلاع دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم، اور تِمن چھِ امِچ اطلاع دِژمٕژ عرش مجیدٕکۍ آنگن ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ امہِ پتہٕ آو یہِ خط یِمن حوالہٕ کرنہٕ، یہِ خط آو واتناونہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ خط، یہِ کٔمۍ اوس لیوٗکھمُت؟ حاطب بن ابی بلتع رضی اللہ تعالی عنہ۔ حاطب بن ابی بلتع رضی اللہ تعالی عنہ آو بُلاونہٕ۔ اے حاطب بن ابی بلتع رضی اللہ تعالی عنہ، ژٕ کیازِ گوٚوُکھ یہِ حرکت کران؟ حاطب بن ابی بلتع رضی اللہ عنہ چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ سۭتۍ حض چھِ تِمے حالات۔ میون عیال چھُ پھٔسِتھ مکس اندر۔ تِمن سۭتۍ، میانٮ۪ن رشتہٕ دارن سۭتۍ، اقاربن سۭتۍ چھُ سٮ۪ٹھاہ زیادٕ ظلم و جور کرنہٕ یِوان۔ مےٚ دوٚپ، یِمن روزِ میون احسان، دِیو یِم میٲنِس عیالس سۭتۍ، رشتہٕ دارن سۭتۍ رٕتۍ پٲٹھۍ پیش یِن یا رسول اللہ صلی اللہ علیہ وسلم۔ عمر رضی اللہ تعالی عنہ، یِم چھِ یورٕ وۄتھان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو حُکم، بہٕ نِمہٕ گردن جسمہٕ نِش الگ کٔرِتھ حاطب بن ابی بلتع رضی اللہ تعالی عنہس۔ مگر رسول رحمتن فرمووُکھ صلی اللہ علیہ وسلم، فرمووُکھ، اے حاطب، اے عمر رضی اللہ تعالیٰ عنہ، حاطب بن ابی بلتعہ رضی اللہ عنہ، یِم چھِ بدری صحابی، اور بدری صحابن پٮ۪ٹھ خصوصی کرم کوٚرمُت حضرت اللہ جل جلالہ و جل شانہ۔ یِمن فرمووُکھ، اے حاطب بن ابی بلتعہ رضی اللہ تعالیٰ عنہ، تُہۍ روٗزِو انتظار کران یوٚتتھ تام تۄہہِ متعلق کانٛہہ نتہٕ کانٛہہ فٲصلہٕ کرِ نٲزِل حضرت اللہ جل جلالہ و جل شانہ۔ انتظار چھُ کران حاطب بن ابی بلتعہ رضی اللہ تعالیٰ عنہ۔ دۄہ بنیو، ممبر مبارکس نِش جلوہ افروز رسول اکرم صلی اللہ علیہ وسلم۔ نظرہ ترٲوٕکھ رویہِ مبارکس کُن، جبین مبارکس پٮ۪ٹھ گٔے وحی ہٕنٛدۍ آثار نمودار حاطب بن ابی بلتعہ رضی اللہ تعالیٰ عنہس۔ حاطب بن ابی بلتعہ رضی اللہ تعالیٰ عنہس دِژ دِلن گوٲہی، ژٕ روز انتظار کر، ژےٚ متعلق سوٗز شاید فٲصلہٕ اللہ تعالیٰ ہن۔ فرماوان ییٚلہِ وحی ہٕنٛدۍ آثار اختتام سپد اور دہانِ مبارکس پٮ۪ٹھ گٔے الفاظ جاری، یا ایھا الذین آمنوا لا تتخذوا عدوی وعدوکم۔ با ایمان پزِ نہٕ دشمنن سۭتۍ دوستی تھاوٕنۍ، کیازِ یِم دشمن تِم ہیٚکن نہٕ دوست ٲسِتھ۔ حاطب بن ابی بلتعہ رضی اللہ تعالیٰ عنہ چھُ سجدس اندر گِران۔ یِم چھِ سجدٕ کران، یِمن ییٚلہِ سوال آو کرنہٕ، استفسار آو کرنہٕ، اے حاطب رضی اللہ تعالیٰ عنہ، کمپلیٹ آیت سماعت کرنہٕ برونٛہٕے گٔیِو تُہۍ سجدٕ کران۔ مےٚ کوٚر اوے موٗجوٗب سجدٕ، مےٚ متعلق یُس تہِ سزا آسہِ وۄنۍ، یُس تہِ سزا آسہِ سوٗزمُت رۄبِ کائناتن، سُہ سزا چھُم قبوٗل، مگر ایمان والٮ۪نٕے اندر گُنٛزرووُس ذاتِ ذوالجلال حضرت اللہ۔ ایمان وٲلۍ سی رۄب کرن بیان، یا ایھا الذین آمنوا اتقوا اللہ۔ اے با ایمانو، کھوٗژِو رۄبس۔ ایمان وولٕے چھُ رۄبس کھوژان۔ یسٕنٛدِس دِلس اندر ایمان، یوٗتاہ زیادٕ ایمان، یوٗتاہ زیادٕ چھُ أمۍ سٕنٛدِس دِلس اندر اللہ تعالیٰ سُنٛد خوف۔ مگر ییٚتٮ۪ن چھُ رۄب ونان، اے با ایمانو، تُہۍ کھوٗژِو رۄبس۔ یا ایھا الذین آمنوا، اہلِ ایمانن مخاطب گٔژھِتھ وعظ پرنہٕ یِوان، درس دِنہٕ یِوان، سبق دِنہٕ یِوان، لیسن دِنہٕ یِوان۔ رۄبس کھوژنُک مطلب تِم چیٖز کرنُک حُکم یِوان رۄبِ کائنات، تِم کامہِ، تِم احکام بجا انٕنۍ، یِم احکام اللہ تعالیٰ ہس چھِ پسند، اور تِمو چیٖزو نِش پنُن پان پتھ رٹُن، رُکُن۔ تاکید أمِسن دۄیہِ لٹہِ چھُ اوے اتھ آیتس اندر، اتقوا اللہ، کھوٗژِو رۄبس، تھٲیِو رۄب سُنٛد خوف، تقوی شعاری اندر پنُن دِل بنٲیِو تقوی شعار، معاصیت نِش روٗزِو پتھ، یِمو چیٖزو نِش کٔرِو اجتناب، رۄب سُنٛد خوف بِٹھٲیِو پننِس دِلس اندر۔ ییٚلہِ تُہۍ رۄب سُنٛد خوف، ولتنظر، امہِ پتہٕ دِ نظر، بانپ لے، جانچ لے، جانچ پڑتال کر۔ کتھ چھُ کرُن جانچ پڑتال؟ دولتس ہا، خوٗبصوٗرتی یا، لباسس ہا، ٹھانٹھ باٹس ہا، وضع قطعس ہا؟ نہ۔ ولتنظر نفس ما قدمت۔ پننِس پانس ٹٹھول، پنُن پان اتھ کر جانچ پڑتال، پننِس پانس کر بانپ، پننِس پانس کر تول وزن۔ ولتنظر نفس ما قدمت لغد، ما قدمت لغد، پگاہ خٲطرٕ کیٛاہ تیٲری چھِ؟ لفظِ غد مطلب گوٚو کل۔ غدُن مطلب گوٚو کل۔ پگاہ خٲطرٕ کیٛاہ تیٲری چھِ؟ یا ایھا الذین آمنوا، ایمان وول چھُ قابل عظمت شخص۔ ایمان وٲلِس چھُ عظمت اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ مگر ایمان وٲلِسٕے چھُ ونان، ژٕ بن پوٗرٕ پوٗرٕ تہٕ کمپلیٹ۔ اتقوا اللہ۔ ییٚمہِ ساتہٕ دِلس اندر ژےٚ رۄب سُنٛد خوف روزی، امہِ پتہٕ جانچ، امہِ پتہٕ وٕچھ، کیازِ ییٚمہِ ساتہٕ تُہۍ ایمانُک معاملہٕ پٔرِو قرآنس اندر، ییٚتٮ۪ن ایمانُک معاملہٕ، اتٮ۪ن وٕچھِو تُہۍ عملِ صالحاتن ہُنٛد معاملہٕ۔ ولتنظر، پننِس پانس ٹٹھول، پننِس پانس کر وۄنۍ جانچ پڑتال۔ ولتنظر نفس ما قدمت لغد، وۄنۍ پگاہ خٲطرٕ کیٛاہ تیٲری چھِ؟ اوے چھُ آمُت بیان کرنہٕ، ایمان چھُ ترٛٮ۪ن چیٖزن ہُنٛد ناو۔ ایمان چھُ ترٛٮ۪ن چیٖزن ہُنٛد ناو۔ کمیُک؟ ترٛٮ۪ن چیٖزن ہُنٛد۔ قول باللسان، زیٚوِ سۭتۍ اقرار، لا الہ الا اللہ، چھُنہٕ کانٛہہ الہ حقیقی معبود الا اللہ، بغیر حضرت اللہ جل جلالہ و جل شانہ۔ اقرار باللسان، قول باللسان، و اعتقاد بالجنان۔ دلس اندر گژھِ امِچ پژھ، امِچ یقین تہٕ تصدیق آسٕنۍ۔ والعمل بالارکان، ارکانو سۭتۍ، جوارحو سۭتۍ گژھِ اتھ پٮ۪ٹھ عمل آسٕنۍ۔ ییٚتٮ۪ن ایمانُک تذکرٕ، اتٮ۪ن عملِ صالحہ۔ ییٚتٮ۪ن رۄب کرن بیان، یا ایھا الذین آمنوا اتقوا اللہ، اے با ایمانو، کھوٗژِو رب العالمینس، ولتنظر نفس ما قدمت لغد، تلہ ٹٹول پننِس پانس، ژےٚ کیٛاہ چھِتھ پگاہ خٲطرٕ کٔرمٕژ تیٲری؟ کلنٕچ مراد قیامتٕکۍ دۄہ مسلمانو، حشرُک میدان مسلمانو۔ ولہٕ ییٚمہِ ساتہٕ رۄب سٕنٛدِس عدالتس اندر پنُن پان کرکھ حاضر، ون سا زندگی اندر، دنیاہس اندر کیٛاہ چھُتھ ژےٚ قیامتہٕ خٲطرٕ کٔرمٕژ تیٲری، میدانِ محشر خٲطرٕ کٔرمٕژ تیٲری، یتھ میدانِ محشرس اندر ژےٚ کامیٲبی تہٕ کامرٲنی سۭتۍ کری ہمکنار ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ دنیاہس اندر انسان چھُ پٲدٕ گژھان، بلوغت سُنٛد ییٚلہِ قدم چھُ ٹھہراوان، بلوغتس اندر ییٚلہِ قدم چھُ تراوان، مختلف ذمہٕ دٲریو سۭتۍ چھُس سرفراز کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ، مختلف ذمہٕ دٲریو سۭتۍ۔ مگر اختتام چھُ أمۍ سُنٛد موت۔ مگر اے انسانا، ژےٚ کمہِ خٲطرٕ چھے دُنیاہس اندر تیٲری کرٕنۍ؟ رۄب چھُ کران بیان، تۄہہِ چھو یِہوٚے قیامت کٔرمٕژ مشرف، تُہۍ چھِو دُنیہٕچ زندگی بٔنی ترجیح دِنہٕ وٲلۍ، تُہۍ چھِو دُنیہٕچ زندگی گژھان ترجیح دِوان، ییٚلہِ کہِ زن یہِ دُنیہٕچ زندگی، اتھ چھُنہٕ کٕہٕنۍ ویلیو، اتھ چھُنہٕ کٕہٕنۍ وقار، اتھ چھُنہٕ کٕہٕنۍ عظمت در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ یتھ دُنیاہس اندر تُہۍ پنٕنۍ زندگی ہٕنٛدۍ عٲشو عشرتٕکۍ لمحات چھِو گُزاران، اتھ چھے نہٕ کٕہٕنۍ وقعت، اتھ چھُنہٕ کٕہٕنۍ ویلیو۔ یہِ کیٛاہ چھُے؟ وما هذه الحياة الدنيا إلا لهو ولعب۔ رۄب کرن بیان، یۄس یہِ دُنیہٕچ زندگی چھے، یہِ چھے سوائے لہو لعب۔ اتھ اندر چھُے نہٕ لہو لعب، کھیل تماشا، دلُک بہلاوا، کھیل تماشا، دلُک بہلاوا۔ وَإِنَّ الدَّارَ الْآخِرَةَ لَهِيَ الْحَيَوَانُ لَوْ كَانُوا يَعْلَمُونَ۔ ییٚلہِ کہِ زن بہتر ٲخرتُک گرٕ چھُ بہتر، زیادٕ پائیدار دُنیہٕچ زندگی کھۄتہٕ۔ امہِ ٲخرت خٲطرٕ کیٛاہ تیٲری چھے؟ ییٚلہِ ٲخرت کِس عدالتس اندر، رۄب سٕنٛدِس عدالتس اندر ییٚلہِ حٲضری دِنۍ واتہِ، وۄنۍ کیٛاہ چھُتھ کوٚرمُت امہِ خٲطرٕ؟ اتھ حٲضری پٮ۪ٹھ ٲسۍ سلفن ہٕنٛدۍ دِل سٮ۪ٹھاہ زیادٕ لرزان، تِمن اندر اوس خوف، أسۍ کیٛاہ جواب دِمو اللہ تعالیٰ سٕنٛدِ دربار۔ تِمن اوس خوف، ییٚلہِ اَسہِ اللہ تعالیٰ پرٛژھ گٲر لاگہِ، ییٚلہِ رۄب پرٛژھِ اَسہِ، استفسار کرِ، أسۍ کیٛاہ جواب دِمو، اَسہِ کیٛاہ چھِ تیٲری آخرت خٲطرٕ۔ عظیم صحابی، عظمت وول صحابی، حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، عظمت وول صحابی، ییٚمِس صدیق تہِ لقب، ییٚمِس عتیق تہِ لقب، ییٚمِس متعلق بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، جنتٕچ بشارت یِمن بوزناونہٕ آے، یِمن عشرہ مبشرہ، یِمن صحابن اولین فہرستس اندر گۄڈنِکِس نمبرس پٮ۪ٹھ چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور یِمن ہر کانٛہہ عمل، یِمن عمل ییٖژاہ ٲس، سوال کوٚر اکہِ ساتہٕ مجموعس رسول رحمتن صلی اللہ علیہ وسلم ہن، سوال کوٚرُکھ عملن متعلق، کُس صاحب چھُ یُس صُبحٲے کٲنٛسہِ عیادتس، ییٚمۍ جنازٕ پوٚرمُت، ییٚمۍ کانٛہہ مسکیٖن کھیومُت، اور یِمن سوالاتن چھُ جواب دِوان۔ مجلس اندر بار بار کھڑا گٔژھِتھ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر ٲخرت کِس دۄہس متعلق ٲسٕس ییٖژ فکر، حساب و کتابٕچ اوسُس یوٗت خوف دلس اندر بٔسِتھ۔ یِمن پرندن کُن ٲسۍ گژھان مخٲطب۔ کم پرند؟ اے پرندو، خۄش شکیل چھِ بنٲومٕتۍ رب العالمین۔ اکہِ لنجہِ پٮ۪ٹھ چھُ وۄتھان، بیٚیِس لنجہِ چھُ بیٚہوان۔ اکہِ لنجہِ پٮ۪ٹھ چھُ وۄتھان، بیٚیِس لنجہِ پٮ۪ٹھ چھُ بیٚہوان۔ اے ابا بکر رضی اللہ عنہ، کاش اس پرندے جیسے ہوتے۔ قیامتٕکۍ دۄہ آسہِ نہٕ کٕہٕنۍ حساب و کتاب۔ عمر فاروق رضی اللہ تعالیٰ عنہ، عظمت وول صحابی، ییٚمِس متعلق دہانِ مبارک اندر درٛاو، ہرگاہ مےٚ پتہٕ کانٛہہ پیغمبر آسہِ ہا، نبی آسہِ ہا، سُہ آسہِ فاروق اعظم رضی اللہ تعالیٰ، مگر انا خاتم النبیین، بٕے چھُس ٲخری پیغمبر۔ یِم ٲسۍ وتہِ پکان، تِنکہٕ ٲسۍ تُلان، اے عمر، کاش اس تنکے جیسے ہوتا۔ لُکھ ٲسی نہٕ لتہٕ مُنڈ کران، کانٛہہ حساب و کتاب آسی نہٕ رۄب سٕنٛدِ دربار۔ یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد۔ وَن پگاہ خٲطرٕ کیٛاہ چھے تیٲری؟ واتقوا اللہ، کھوژ رۄبس۔ رۄب سُنٛد خوف تھاو ہر وِزِ ملحوظ خاطر۔ ییٚلہِ اللہ تعالیٰ سُنٛد خوف دِلس منٛز آسہِ، انسان گژھِ نہٕ معصیتس کُن، انسان گژھِ نہٕ نافرمٲنی کُن، انسان گژھِ نہٕ غفلتُک شکار۔ یہِ حسابُک وقت چھُ قریب، توے آو لفظ کرنہٕ کل، اوے کرن رۄب بیان، اقترب للناس حسابهم۔ نزدیک چھُ لوٗکن ہٕنٛدِ خٲطرٕ حسابُک وقت، وهم فی غفلة معرضون، حالانکہ یِم چھِ وُنہِ غفلت چہِ نِندرِ اندر، غفلت چہِ نِندرِ نِش چھِ بیدار گٔژھِتھ پنُن پان کرُن تیار کہِ ٲخرتٕچ کامیٲبی تہٕ کامرٲنی سۭتۍ گوٚژھ مالا مال کرُن اللہ تبارک و تعالیٰ۔ رۄبس کرو دعا، رۄب دِیِن پٔرِتھ بوٗزِتھ تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ وآخر دعوانا الحمد للہ رب العالمین۔